کرِ قبوٗل۔ توجہ۔ کیٛازِ؟ امہِ برونٛٹھ آسہِ مےٚ یہِ حدیث مبارک بیان کوٚرمُت شاید۔ حدیث شریفس منٛز آو، ییٚلہِ کانٛہہ انسان چھُنہ مران، توجہ، ییٚلہِ کانٛہہ انسان چھُ ییٚمہِ دُنیا نِش نیران، انتقال چھُ یہِ کران، انتقال چھُ کران، توجہ۔ فرمان دپان، یِم قبرِ پٮ۪ٹھ چھِنہ أمِس حٲضِر آسان، یِم قبرِ پٮ۪ٹھ چھِ، دپان، ییٚلہِ یِم نیران چھُنہ، یہِ چھُ یِہنٛدِ پکنٕچ آواز بوزان۔ کیٛاہ چھُ یِہنٛدِ پکنٕچ؟ وۄنۍ چھُ بخۄدا تُہۍ، ٲخری وقت چھِ یِم ٲخری منٹ۔ وۄنۍ ؤنۍتو تُہۍ پانے حظ، بخۄدا چھُ۔ تُہۍ ؤنۍتو، اگر زِندٕ انسان میٚژِ تل تھاوون، پکنٕچ آواز کیٛاہ؟ یورٕ زن تھاوو لاوُڈ سپیکر 10، 15 تہِ لٲگِتھ، 30، 40 تھٲیتو، 100، 100 تھٲیتو، یہِ بوزِ آواز؟ یہِ بوزِ آواز؟ گویا زندٕ انسانس نہٕ یہِ بوزنٕچ قوت چھِ کینٛہہ۔ مرنے کے بعد اس کی سماعت میں وہ قوت پیدا ہو جاتی ہے۔ ماشاءاللہ۔ مرنہٕ پتہٕ چھِ یہِ قوت پٲدٕ گژھان۔ کیٛازِ؟ یوٚتام یہِ زِندٕ اوس، جسم تہٕ روح چھُ، اتھ چھُ کانٛہہ حد۔ لیکن ییٚلہِ یہِ انتقال چھُ کران، روح چھُ آزاد گژھان، اس کی حدیں ختم ہو جاتی ہے۔ پتہٕ چھُ أمِس دور و یکساں ہیوٗے بنان۔ یہِ چھُ دور و یکساں ہیوٗے بنان۔ یِتھ پٲٹھۍ ژٕ زندگی منٛز أمِس نِش گٔژھِتھ دُعا چھُکھ بوزناوان، اس کے انتقال کے بعد بھی اس کے در پر جا کر تو اسے دعائیں سنا سکتا ہے۔ بہرحال، اَمہِ چہِ کۭژ مثال کرو پیش۔ اَمہِ خٲطرٕ گژھِ طویل وقت درکار آسُن۔ گُزٲرِش چھم یِژٕے، انشاء اللہ تعالیٰ پکناوو برونٛٹھ کُن یہِ موضوع کہِ اللہ تعالیٰ سٕنٛدۍ ٹیٹھۍ بنٛدٕ کۭتیاہ مقبوٗلِ بارگاہِ الٰہی چھِ آسان، یِہنٛدِ سۭتۍ یۄس یہِ اُمت کِتھ پٲٹھۍ ٲس یِمن نِش دُعا کٔرِتھ پنُن پان تارٕ لاگان۔ گُزٲرِش چھِ، آز چھُ چوٗنٛکہِ پیٖر وادی کشمیر اکھ مشہوٗر معروٗف صوٗفی بُزرگ یِم زاننہٕ تہٕ پرٛزناونہٕ چھِ یِوان، حضرت شمس فقیٖر صٲب رحمتہ اللہ تعالیٰ علیہ، شیخ محمد صدیق صٲب یِمن یِہُنٛد اصل ناو اوس۔ یِم جایہِ چھِ آسان دراصل، یِم چھِ خۄداے سٕنٛز معظم جاے آسان۔ اکھ یہِ ہسا یہِ اہم محترم غلام حسن وانی صٲب، یِمن چھُ زیارتس گژھُن۔ یِمنٕے مُتعلِق چھا وَنُن؟ یا چھا یِم وَنن پیٖر صٲب یِمن مُتعلِق پانے؟ السلام علیکم ورحمۃ اللہ۔ یِمو کٔر گُزٲرِش، بہٕ چھُس یِہِنٛدے بدولت غلام حسن وانی صٲب، ییٚمِس سٲری سنسکار چھِ وَنان۔ تہٕ گُزٲرِش چھِ گۄڈٕنیتھ، یِمن چھُ، یِمو ورٲے تہِ چھُ واریاہن زیارتس گژھُن، انشاء اللہ تعالیٰ۔ أسۍ کرو گۄڈٕ پانہٕ، گۄڈٕنیتھ چھِ پرٛٮ۪تھ کٲنٛسہِ آسان پنٕنۍ لالٕچ، اَسہِ تہِ چھِ یہِ لالٕچ، أسۍ کرو یِمن سارنٕے حٲج صٲبن یہِ گُزٲرِش، یِم تھاوون أسۍ پننٮ۪ن دُعاہن منٛز یاد، انشاء اللہ تعالیٰ۔ تہٕ بیٚیہِ کرو أسۍ سٲری یہِ دُعا، اللہ تعالیٰ گٔژھِنۍ یُس یہِ سفر چھُ، یہِ بنٲیِن یِہنٛدِ خٲطرٕ سہل تہٕ آسان۔ یِم تہِ یِمن مناسِکِ حج چھِ، اللہ تعالیٰ گٔژھِنۍ تِم سٲری یِمن اصل پٲٹھۍ انجام دِنۍ۔ تہٕ یِمو کٔر، چھےٚ گُزٲرِش کٔرمٕژ، ووٚن مےٚ تہٕ یہِ بہٕ ووتُس یِہنٛدِ بدلہٕ چھُس بہٕ گُزٲرِش کران، کُنہِ ساتہٕ چھُ آسان کٲنٛسہِ سۭتۍ گوٚمُت تھوڑا وننس منٛز، بوزنس منٛز، چھُ کُنہِ ساتہٕ ہٮ۪کان کلام زیادٕ پہن گٔژھِتھ، بڑِ پہن گٔژھِتھ، تتھ چھِ معذرت منٛگان، تتھ گٔے اورٕ یورٕ درگُزر۔ تہٕ بیٚیہِ چھُ یِہوٚے دُعا کرُن کہِ اللہ تعالیٰ گژھِ صحیح سلامتی سان نیُن، صحیح سلامتی سان۔ یِمے ییٚتہِ بیٚیہِ چھِ، اَسہِ تہِ چھِ گرِ نیران، باقٕے تہِ آسان ییٚتہِ واریاہ، یِمن وارٕ کارٕ زیارتس چھُ نیرُن۔ تہٕ مےٚ چھِ یِہِنٛدِ طرفہٕ خصوٗصاً بیٚیہِ تہِ چھِ اَسہِ گرِ تہِ چھِ وارٕ کارٕ نیرن وٲلۍ، باقٕے تہِ یِم حٲج صٲب چھِ، یِمن سارنٕے أسۍ کرو یِہِنٛدِ خٲطرٕ دُعا تہٕ یِمن کرو أسۍ یہِ گُزٲرِش کہِ سانہِ خٲطرٕ خصوٗصاً سارے کٔشیٖرِ خٲطرٕ، کیٛازِکہِ سٲرٕے کٔشیٖر چھِ آمٕژ وٕنکیٚنَس مُشکِلاتَن منٛز، یِم کَرَن خصوٗصی دُعا، اللہ تعالیٰ گوٚژھ اَسہِ مُشکِلاتو منٛز سٲرسٕے کٔشیٖرِ کَڑُن۔ کیٛازِ أسۍ چھِ سٲری، اَسہِ چھِ پَتہ کٕمَن معاملاتَن منٛز چھِ، یِم نہٕ شاید أسۍ ؤنِتھ تہِ چھِ ہٮ۪کان۔ یِمَن لگ بگ چھِ اَسہِ 10,000، 10,000 حٲج صٲب چھِ۔ اگر یِم انشاء اللہ تعالیٰ ہِمت کَرَن تہٕ کانٛہہ تہِ مسلہٕ چھُنہٕ کینٛہہ تہِ، سٲنۍ یِم معاملات گژھن نہٕ حل۔ انشاء اللہ۔ بیٚیہِ چھِ، اچھا، بیٚیہِ چھِ اکھ گُزٲرِش کہِ اگر حقوق العباد کرنایہِ اِنسان پانے تَگہِ معاف۔ نہ، حقوق اللہ، حقوق العباد یِم چھِ نا، تِم چھِس معاف کرناوناوٕنۍ ییٚتی۔ ہُہ کَریوس خۄدا تٔتی معاف۔ لہذا چھُ سارنٕے گُزٲرِش، اگر کُنہِ ساتہٕ کانٛہہ تکلیٖف آسہِ، کُنہِ ساتہٕ کانٛہہ رٔنٛجِش آسہِ، اِنسان چھُ، بشر چھُ، آسٮ۪س کُنہِ ساتہٕ گوٚمُت سہو خطا، تَتھ گژھٮ۪س معٲفی۔ تَتھ گژھٮ۪س انشاءاللہ درگُزر کرُن۔ کٲنٛسہِ آسہِ رۄپیہِ 4 کُنہِ ساتہٕ روٗزمٕژ، سُہ گژھِ یُن، ہتا مےٚ چھُ بقایا تورٕ، یہِ دی انشاءاللہ تعالیٰ، پرواے چھُنہٕ کِہیٖنۍ تہِ۔ تہٕ مگر کانٛہہ تکلیٖف رنٛج آسہِ، کُنہِ آسہِ ووتمُت، تَتھ گژھٮ۪س معٲفی دِنۍ۔ بیٚیہِ چھکھ اکھ اہم گُزٲرِش، دَپیٛاو مےٚ نا، أسۍ کیٛازِ چھُنہٕ دُعا قبوٗل گژھان؟ ییٚلہِ نہٕ عملے روز تِمہٕ، اکھ، یہِ ہسا یہِ افسوٗسناک واقعہ یُس راتھ سوشل میٖڈیاہَس پٮ۪ٹھ گردش اوس کران، سرینگر ریناواری منٛز چھُ اکھ کالج، تتھ منٛز چھِ یہِ ہسا یہِ تتہِ کیو ٹیچرسو سانہِ، ہماری قوم کی کچھ اسلامی بیٹیوں کو حجاب پہننے اور عبایا لگانے سے انہوں نے روکا، اور یہ مقام افسوس ہے۔ حجاب یا پردہ اسلام کا ایک لازمی حکم ہے۔ اس پر کسی طرح کا حملہ، یہ اسلام کے احکام پر حملہ سمجھا جائے گا۔ لہذا اس پر کسی طرح کی پابندی امت مسلمہ خصوصاً کبھی برداشت نہیں کرے گی۔ کرناٹکا میں ہماری قوم کی وہ ایک بیٹی مسکان، اس کی بہادری کو سلام کیا تھا ساری قوم نے اس وقت۔ اور تتھ پٮ۪ٹھ گٔے پتہٕ سٲری خاموش۔ مگر کشمیرس منٛز اور مسلمان کے سٹیٹ میں ایک مسلمان اس طرح پردہ کرنے سے اپنی ہی بچوں کو روکتا ہو، یہِ چھُ اتٮ۪ن حیرت گژھان دِلس منٛز، چھےٚ نا گژھان؟ مگر مےٚ ووٚن تۄہہِ بارہا، حیرت کرنٕچ چھَنہٕ ضروٗرت کینٛہہ۔ مےٚ چھِ امہِ برونٛٹھ تہِ واریاہ شکایتہٕ واریاہ سکوٗلن ہٕنٛز آمژٕ۔ تِم چھِنہٕ عبایا تتہِ بیٚہنہٕ دِوان۔ وہ اب فنکشنوں پر اپنی ہی قوم کی بیٹیوں کو اسٹیجوں پر نچاتے ہیں۔ ہم کیا توقع کر سکتے ہیں اس کو کہ وہ ہماری قوم کو سدھار سکتے ہیں؟ لہذا گزٲرِش چھِ یِوان یِمن ٹیچرسن کرنہٕ، تُہۍ چھِو گۄڈٕنیتھ مُسلمان، پتہٕ چھِو ٹیچر۔ تٔمِس پرنسپل میڈمہِ، ییٚمۍ ہسا پتہٕ پنُن سٹیٹمنٹ بدلو، دوٚپُن، ہے، یِم چھِ بدل کتھ ونان نٮ۪برٕ کَنہِ، ہے نا؟ اچھا، بہٕ چھُسو تۄہہِ اَوَے وَنان، دُنیٲوی تعلیٖم سۭتۍ سۭتۍ کیٛاہ دِیِو؟ دیٖنٕچ تعلیٖم۔ دیٖنی تعلیٖم۔ تۄہہِ چھوا پَے سۄ کیٛاہ ٲس سٹیٹمنٹس وَنان؟ دَپان ٲسٕکھ، ہے، یِم چھِ یِمن پننی بٲے، یِم کیٛاہ وۄپَر چھِ؟ کالجس منٛز چھِ لڑکہٕ پران، یِم چھِ پننی بٲے، یِم کیٛاہ وۄپَر چھا، یِمن نِش کتھ پردٕ؟ معاذ اللہ، استغفر اللہ۔ گویا تٔمِس چھُنہٕ یوٗتاہ تہِ علم، غٲر محرم تہٕ محرم کیٛاہ گوٚو؟ پردٕ کٔمِس نِش چھُ تہٕ پردٕ کٔمِس نِش چھُنہٕ، تٔمِس چھُنہٕ یوٗتاہ تہِ علم کِہیٖنۍ۔ وہ دینی تعلیم سے بالکل نابلد لگ رہی ہے۔ یُتھ کلام کرِ کانٛہہ، سُہ وَنہِ، ہے، یِم چھِ پننی بٲے، تیٚلہِ کُس چھُ وۄپَر؟ ہے، اسلٲمی رشتہٕ چھُ اَسہِ سارنٕے سۭتۍ۔ ہر خاتوٗن سۭتۍ چھُ اَسہِ اسلٲمی رشتہٕ۔ ہر خاتوٗن چھُ مردس سۭتۍ اکھ اسلٲمی رشتہٕ، اسلٲمی بوے تہٕ اسلٲمی بیٚنہِ۔ تَمیُک معنی گوٚو، وۄنۍ چھُنہٕ پردے۔ معاذ اللہ، استغفر اللہ۔ ازواج مطہراتن پٮ۪ٹھ تُلہِ ہا کانٛہہ بد نظر؟ نبی سٕنٛزن کورٮ۪ن پٮ۪ٹھ تُلہِ ہا کانٛہہ بد نظر؟ ابے، اس کی آنکھیں ختم ہو جاتی، وہ اپنی زندگی تو تباہ و برباد کر دیتا۔ مگر تِم درٛایہِ حض بے پردٕ۔ أمۍ کۄس کتھا کٔر، یِم چھِ پننی بٲے؟ پتہٕ بدلووُن پنُن سٹیٹمنٹ۔ لہذا تٔمِس تہِ چھِ گُزٲرِش، سۄ تہِ چھِ ییٚمی قومٕچ کوٗر، اسلٲمی کوٗر چھِ سۄ تہِ۔ تٔمِس ہمشیرس تہِ چھِ گُزٲرِش، پہلے اسلام کو فالو کرو، اس کے بعد آپ ٹیچر ہو اور کسی کالج کی پرنسپل ہو۔ آپ کو جو کامیاب بنا دے گا وہ آپ کا عہدہ یا آپ کا پوسٹ نہیں، آپ کو کامیاب بنا دے گا اسلام پر پابندی کرنے کی وجہ سے آپ کو کامیابی ملے گی۔ لہذا أسۍ چھِ سارنٕے باقٕے یہِ ہسا یہِ ٹیچرسن تہِ گُزٲرِش کران، یِم تہِ ماسٹر آسن، گۄڈٕنیتھ کٔرِو حفاظت پننٮ۪ن کورٮ۪ن، پننٮ۪ن شاگردن۔ شاگرد چھِ آسان پننٮ۪ن کورٮ۪ن برابر، یِمن کٔرِو حفاظت۔ یُس یہِ عبایا چھُ آسان، تٔمۍ بچی دیُت، سلام اس بیٹی کو، تٔمۍ بچی دیُت تِمن، تٔمۍ ہیٚچھنٲے تِم۔ دوٚپنکھ، تُہۍ چھِو اَسہِ دَپان، تُہۍ تھٲیِو بُتھُے یوتُن بنٛد۔ اِسلامَس منٛز چھُنہٕ بُتھُے یوتُن بنٛد تھاونُک حُکُم۔ اِسلامَس منٛز چھُ جسمُک ہر انٛگ تہٕ اعضا، عضو، اَتھ پردٕ کرنُک حُکُم۔ لہذا عبایاہَس منٛز چھِ أسۍ کمفرٹ محسوٗس کران۔ ہم سارے جسم کو پردہ کر سکتے ہیں، لیکن صرف نوز کیپ لگانے کی وجہ سے صرف اپنے چہرے کو چھپا سکتے ہیں، پورے بدن کو نہیں چھپا سکتے۔ عبایا سے چھِ أسۍ کمفرٹ محسوٗس کران، ہم پورے بدن کو چھپا سکتے ہیں۔ اور سلام اس کے اس جذبے کو۔ تٔمۍ دوٚپ، اگر ایجوکیشن اور پردے کو، ان دونوں میں سے مجھے کسی کو اختیار کرنا ہوگا، میں اسلام اور پردے کو اختیار کروں گی، تعلیم کو اختیار نہیں کروں گی۔ ماشاءاللہ۔ أسۍ چھِ وَنان تعلیٖم۔ پروردگار عالمین دِیِن تٔمِس صحت و سلامتی سان، تٔمِس تہِ کٔرِن کامیاب۔ پروردگار عالمین سانٮ۪ن بٮ۪مارن دِ شفا۔ اے مولا پروردگار عالمین، سٲنِس قومس کر ہدایت عطا۔ آمین۔ اے مولا کر سٲنِس قومس ہدایت عطا۔ آمین۔ دیٖن سمجھنُک توفیق کر عطا۔ آمین۔ دیٖن سمجھنُک سمجھ ادراک کر عطا۔ پروردگار عالمین سانٮ۪ن بٮ۪مارن شفا۔ آمین۔ اکھ بچی چھِ بٮ۪مار، اے ربِ کائنات، أمِس کر شفائے کاملہ عطا۔ آمین۔ شفائے عاجلہ کر عطا۔ آمین۔ بیٚیہِ یِم لوٗکھ آز یتھ دربارس منٛز یِم حاجات ہٮ۪تھ آیہِ، تِہنٛدۍ حاجات کر روا۔ اے مولا، تِہنٛدۍ حاجات کر روا۔ بے اولادن دِ اولاد۔ آمین۔ ربِ کائنات، بے روزگار۔ دیُتمُت، رۄبِ کائناتا، تِمن کر برکت عطا۔ اے پروردگار عالمینا، دٲدۍ لدن دادٮ۪ن دوا، قرض دارن قرضن ادا، مرض دارن مرضن شفا۔ آمین۔ وصلی اللہ علی سیدنا محمد وعلی آلہ واصحابہ اجمعین۔